السلام علیکم ناظرین، ستم ظریفی یہ ہے کہ یہاں کے جو سڑک کے حالات ہیں، اس سے صحت پہ بہت برا اثر پڑ رہا ہے۔ یہاں کی لوکیلٹی جو ہے، یہاں کی عوام جو ہے، کافی مشکلات کا سامنا کر رہی ہے۔ تو کچھ مقامی لوگ میرے ساتھ ہیں، ان سے بھی بات کریں گے۔ آپ دیکھ رہے ہیں کشمیر لائیو اور میں ہوں فہیم میر۔ ہم اس وقت موجود ہیں درنگبل میں، بارہمولہ ضلع کا قصبے سے بالکل 1 کلومیٹر کی دوری پہ۔ تو یہاں پہ جو حالات ہیں روڈ کے، بہت ہی بدترین حالات ہیں۔ گرد و غبار سے جو یہاں کے مقامی لوگ ہیں، ان کی صحت پہ کتنا برا اثر پڑ رہا ہے، وہ انہی سے جانیں گے۔ محمد ایوب ڈار۔ جی۔ اَسہِ حظ چھِ مُشکِلات یَتھ سڑکہِ حظ چھِ واریاہ گرد وۄتھان۔ گورمٮ۪نٛٹَس تہِ حظ چھِ گژھان 2-4 ؤری وٲتۍ فالو کران تہٕ سون چھُنہٕ بوزان کانٛہہ۔ تہٕ تُہۍ وٕچھِو گرد کۭژاہ چھِ، نہ چھُ بَچَن بَنان نیرُن نٮ۪بَر، نہ چھُ بُڈَن بَنان نیرُن، نہ چھُ جوانَن بَنان نیرُن۔ یُتھُے حظ یَپٲرۍ گٲڑۍ چھِ پَکان، وَتھ تہِ چھَنہٕ بوزنہٕ یِوان، اَنہِ گوٚٹ چھُ گژھان، وُنَل چھِ گژھان پٲدٕ۔ تہٕ یہِ چھِ سٲنۍ گُزٲرِش کہِ اگر گورمٮ۪نٛٹ سون بوزِ ہے، اَسہِ تہِ تھاوہَن نٮ۪بَر نیرٕنۍ لایق۔ یہِ حظ چھُ عرض اَسہِ۔ تُہۍ کیٛاہ چھُو، مطلب، اپیٖل کیٛاہ چھِ گورمٮ۪نٛٹَس؟ یَتھ حظ چھِ گورمٮ۪نٛٹَس یہِ اپیٖل کَران أسۍ، یَتھ حظ دوٚپُکھ یَتھ ترٛاوو تیٖل۔ میکڈم، ٹھیٖک۔ یَتھ حظ چھُ گرٛیڈ 1، گرٛیڈ 2 گوٚمُت۔ وۄنۍ حظ اوس یَتھ بٕلیک ٹاپ کَرُن تہٕ کینٛہہ چھِنہٕ کَران۔ ییٖتِس کالَس اَتھ سُہ روٗڈ تہِ چھُ آب نِوان۔ تہٕ بیٚیہِ باقٕے یِم صحت مُتعلِق یِم تۄہہِ اِشوٗز چھِ، تِم کیٛاہ چھِ؟ مطلب، صحت حظ چھُ ییٚتہِ واریاہ خراب لُکَن۔ ییٚتہِ حظ چھِ أکِس ؤرِیَس بیٚیہِ کانٛہہ مکانَس منٛز، سُہ چھُ ؤرِیَسٕے منٛز کٕنان، برونٛٹھ حظ چھُ بدل آسان۔ ٹھیٖک۔ برونٛٹھ حظ چھُ بیٛاکھ۔ ییٚتہِ حظ چھِ ییٖژاہ گرد نیٚبرٕ چھِ روڈَس پٮ۪ٹھ، ییٖژاہ چھِ أنٛدرٕ صحنَن منٛز تہِ لُکَن۔ ہوا چھُ آسان، گاڑِ چھِ آسان، تہٕ یہِ چھُ روڈ سٮ۪ٹھاہ شاندار روڈ، کھُلہٕ ڈُلہٕ، مگر گورمٮ۪نٛٹ چھِنہٕ کانٛہہ توجہ دِوان کِہیٖنۍ۔ ایم اے بی ایڈ کٔرۍ کٔرۍ چھِ بٔچی، تِم حظ چھِ أنٛدرٕ کَنٮ۪ن استھما پیشنٹ بَنیمژٕ۔ تہٕ تِمَن چھَنہٕ کانٛہہ صوٗرت۔ بہٕ حظ چھَس ژَلنَس تیار ییٚتہِ، یَتھ گردَس۔ اَسہِ حظ چھَنہٕ کانٛہہ صوٗرت۔ اَسہِ چھِ رِشتہٕ پھٕٹان یوٚتَنَس یِتھ۔ اَسہِ چھَنہٕ کانٛہہ صوٗرت روٗزمٕژ ییٚتہِ گردِ سۭتۍ۔ نہ چھِ سٲنۍ بانہٕ، نہ چھِ سٲنۍ پَلو۔ یہِ ہیٚکِو تُہۍ رپورٹ باضٲبطہٕ وٕچھِتھ اَصٕل پٲٹھۍ، پَتہٕ ہیٚکِو تُہۍ یَتھ یہِ کرنٲیِتھ، یہِ اَمِکۍ حالت، اَمہِ بٔچِیَن ہٕنٛدۍ حالت کیٛاہ چھِ۔ مےٚ چھِ بٔچی ژور، ژوروَے چھِ أتھۍ حِسابَس منٛز، أتھۍ حالاتَس منٛز چھِ ژۄنوَے بٔچی میٛانہِ۔ یہِ چھُ چیسٹ، چیسٹ پرابلم، آ، بس ینہٕ أسۍ یوٚت آے، تَنہٕ گٔے مےٚ بٔچِیَن چیسٹ انوالو، ایلرجی گژھان یِمَن۔ ییٖژاہ یِم گردِ سۭتۍ ایلرجی، اللہ تعالیٰ دِیِن نجات، تہٕ کانٛہہ صوٗرت چھَنہٕ اَسہِ۔ بہٕ چھَس کورِ مٲج، ژور بٔچی چھَم، مےٚ چھَس نہٕ ییٚتہِ بَسٕنۍ لایق کِہیٖنۍ تہِ نہٕ۔ تِتھۍ حالات چھِ سٲنۍ خراب حظ ییٚتہِ۔ طوٗفانٕچ گرد چھِ وۄتھان، سُہ بَر چھُنہٕ بَنان تھاوُن، دروازٕ چھُنہٕ بَنان تھاوُن، کَمرٕ چھِ لِتھوِتھٕے۔ دۄہ تہِ چھِ گژھان وَٹان رَب، راتھ تہِ چھِ گژھان وَٹان گرد۔ کانٛہہ صوٗرتھٕے چھَنہٕ اَسہِ کِہیٖنۍ۔ کانٛہہ صوٗرتھٕے چھَنہٕ کِہیٖنۍ، نہ چھِ زارٕ پار چھِ کَران أسۍ، یَتھ کٔرۍتو کینٛژھا، یَتھ کٔرۍتو کینٛہہ، مگر کِہیٖنۍ چھُنہٕ اَندان۔ کِہیٖنۍ چھُنہٕ اَندٲنی چھُنہٕ یَتھ کانٛہہ، برٛونٛہہ کُنُے چھُنہٕ پَکان کانٛہہ۔ کٕہٕنۍ چھُنہٕ پَکان برٛونٛہہ کُن۔ چھِ تُہٕنٛز اپیٖل کیٛاہ؟ بس، یہِ روڈ گژھِ ٹھیٖک گژھُن۔ روڈ گژھِ ٹھیٖک گژھُن، بیٚیہِ چھُنہٕ کِہیٖنۍ، بیٚیہِ کیٛاہ چھُ؟ مہربٲنی۔ اَسہِ حظ گٔیہِ لگ بگ 7-8 ؤریو پٮ۪ٹھ یَتھ لَڑان۔ ٹھیٖک۔ اَسہِ اوٚن دۄیہِ پھِرِ یَتھ حظ یہِ گرٛیڈ 1 کَرنووُس اَکہِ ؤری، بیٚکہِ ؤری کوٚر حظ گرٛیڈ 2 پَرُس۔ یَتھ لِنکَس تہِ کوٚرُکھ۔ پَرُس ووٚنُکھ، یَتھ سایڈَس ترٛووُکھ میکڈم، دوٚپُکھ، أسۍ ہسا کَرو یہِ سورُے۔ برونٛٹھ ہسا آسہِ گوٚمُت اپریل مئی یَس تانٮ۪تھ تُہُنٛد یہِ کَمپٕلیٖٹ۔ سُہ دَم تہٕ یہِ دَم، وٕنیُک تانٮ۪تھ چھُنہٕ یَتھ کُن کانٛہہ توجہ یِوان دِنہٕ۔ بہٕ چھُس پانہٕ آمُت ژَلنَس پٮ۪ٹھ، بہٕ چھُس دَپان، بہٕ شیرٕ مکان کٕنِتھ، بہٕ نیرٕ۔ تُہۍ کوٚروٕ نا ایپروچ ڈِپارٹمنٹ؟ مےٚ حظ چھِ تَمِکۍ واریاہ ڈاکِمٮ۪نٛٹٕس گَرِ تہِ حظ۔ بہٕ چھُس لگ بگ آسہٕ بہٕ پٔتمِس ؤریَس منٛز گوٚمُت ہَتہِ لَٹہِ حظ تور محلہٕ کہِ طرفہٕ رِپرٛزَنٹیٹِو بٔنِتھ حظ۔ مگر تَتہِ چھُنہٕ کانٛہہ، مطلب، ریسپانٕے دِوان حظ تِم۔ بِلکُل۔ یَتھ چھِ گٔمٕتۍ 16 لَچھ رۄپیہِ پَرُس یوٚتام یَتھ۔ ٹھیٖک۔ تِم وُنہِ تہِ چھِنہٕ یَتھ یِوان کٲم لاگنہٕ کینٛہہ۔ رِشتہٕ حظ چھُنہٕ کانٛہہ یی رِشتہٕ حظ۔ تِم دَپان، أسۍ کَتھ یِمو یور؟ أسۍ چھِ گژھان تِم واپسٕے پَتہٕ۔ وٕچھان چھِ گَرٕ، پَتہٕ چھِ گژھان واپَس۔ استعفہٕ دِوان تِم ییٚمہِ روڈٕکۍ، بَس۔ ییٚتہِ نہ حظ چھُنہٕ دۄیو ؤریو علاوٕ مہربٲنی سا، مہربٲنی کٔرِتھ کٔرِو۔ دۄیہِ ؤہرۍ علاوٕ یُس ییٚتہِ بسنیٖک روزِ، تہٕ سُہ گژھِ استھما پیشنٹ۔ استھما گژھِ۔ جب ہم نے سٹوری کا دوسرا پہلو جاننے کی کوشش کی اور متعلقہ افسر یعنی executive engineer R and B division Baramulla کے دفتر کے کئی چکر کاٹے، انہوں نے کوئی بھی بات کرنے سے صاف انکار کر دیا۔ مشکلاً ایک ہفتے کے بعد انہوں نے ہماری فون کال کا جواب دیا اور مختصراً یہ کہہ دیا کہ ان کا ڈپارٹمنٹ ان کو اجازت نہیں دیتا کہ وہ کسی بھی رپورٹر سے بات کریں۔ روڈ کی بدترین حالت کے بارے میں یہ کہہ کے مختصراً جواب دیا کہ اگر پروجیکٹ اپروو ہوگا تبھی وہ اس پہ کام لگوا سکتے ہیں۔ ہماری کچھ مائیں بھی ہمارے ساتھ تھیں، کچھ بہنیں ہمارے ساتھ تھیں۔ ان کا کہنا یہ ہے کہ ان کا جو یہ ایک بہت بڑی بات ہے، بہت ہی جو نقصان کا سامنا ان کو کرنا پڑ رہا ہے۔ ایک ہماری بہن نے یہ بھی کہا کہ ان کی چار جوان لڑکیاں ہیں، چیسٹ ڈیزیز میں انوالو ہو گئی ہیں۔ انہوں نے دوسری بات یہ بھی کہی کہ جو نقصان ان کو بچیوں کی شادیاں کرنے میں ہو رہا ہے، وہ ایک بڑا ہی سیٹ بیک ہے۔ تو ہم امید کرتے ہیں کہ حکام اس پہ عمل درآمد کریں گے۔ مشکلاً مشکلاً 1 کلومیٹر کا فاصلہ ہے جس کو ڈپارٹمنٹ کو آپٹیمائز کرنا ہے۔ کا عالم یہ ہے کہ ان کے بار بار ڈپارٹمنٹ کو اپروچ کرنے کے باوجود بھی وہ ٹس سے مس نہیں ہو رہے ہیں۔ چلیے دیکھتے ہیں ڈپارٹمنٹ کی طرف سے کیے گئے بلند و بانگ دعوے کب تک عمل آئے جائیں گے اور ڈار محلہ کی جو لوکیلٹی ہے ان کو راحت کی سانس کب تک ملے گی۔